سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور پریس کیجیے۔ کیٛاہ ہو ٹوٹھ لگیو، آوکھو؟ آ، لگیو، آو۔ بیہو لگیو، بیہو۔ اے خۄدایا، رحم کر۔ تھوٚکمُت چھُکھ زیادٕ آز۔ لگیا وَنَے کیٛاہ، یِمن کُٹھٮ۪ن ہو مۄکلیوم وۄنۍ رَس موٚزوٗرۍ کٔرۍ کٔرۍ۔ قوبو ژام پانَس۔ دَپان چھُس وَنہٕ ہَے تہٕ وَنہٕ کَس، نہ چھُم پَتہٕ کانٛہہ، نہ چھُم بٕتھِ کانٛہہ۔ اَسہِ غریٖبَن ہُنٛد ناو چھُے سُہ خۄدا تہِ وۄنۍ بوزان۔ او لگیا ؤنِتھ، پَرنایے مےٚ پَنٕنۍ کِنۍ ژٕ، مےٚ دوٚپ ژٕ کَرَکھ نوکری لَگٮ۪کھ، ژٕ تھایَکھ یِمَن پَتہٕ خیال، بہٕ تہِ ما کَرٕ ہا بُجرَس منٛز پَتہٕ عٲشا، بہٕ تہِ ما بیٚہمہٕ ہا پَتھر۔ وۄنۍ گوٚو ژےٚ تہِ نہ دِتھی نہٕ کینٛہہ کَرنہٕ، ژٕ تہِ ہا روٗدُکھ ڈگری کٔرۍ کٔرۍ أتۍ۔ وۄنۍ کیٛاہ کَرو؟ وۄنۍ چھے میٲنۍ لاسٹ خٲہِش یی، بہٕ ہا چھُے کالہٕ شۄنٛگان ہو، ہڑو۔ پَتہٕ نہ چھَم نہٕ رایی روزان صُبحن بہٕ کیٛاہ وَتھٕ۔ مےٚ چھُ باسان بہٕ مَرٕ روتلی لگیا۔ وۄنۍ چھُ میون وَدُن دَپان چھُس، ژھۄپہٕ پیٚیہِ مےٚ لاچار اگر نہٕ کینٛہہ گوٚو۔ ہُتہِ چھُم نہٕ کمٲیِتھ تہِ تھوٚمُت تیوٗتاہ کہِ تُہۍ کٔرِو میٛانٮ۪ن پونٛسَن عٲش۔ کَر وۄنۍ ژھۄپہٕ لگیو نہٕ اَسہِ کیٛاہ؟ وۄنۍ اگر بہٕ موٗدُس مےٚ چھا چٲنۍ کینٛہہ ملال؟ وۄنۍ اگر بہٕ موٗدسٕے نا، ییٚمِس ماجہِ ہا تھٲیِس خیال، گٔے سُہ لۄکُٹ سُہ بوے۔ تو یِم کَتھٕ مہٕ کَر لگیو، نہ یِم کَتھٕ مہٕ کَر لگیو۔ مےٚ روزٕے نہٕ وۄنۍ راے کِہیٖنۍ۔ نہ ٹوٹھ، أسۍ کَس ترٛٲیِتھ؟ ٹوٹھا، نہ أسۍ کَس ترٛٲیِتھ؟ کٔرِو گوٚبُر ژھۄپہٕ، کٔرِو ژھۄپہٕ۔ نہ حظ، کالہٕ ووٚنُن، دوٚپُن ہٮ۪کتھٕے روٗزُم نہٕ موٚزوٗرۍ کٔرۍ کٔرۍ۔ مےٚ سۭتۍ تہِ کَرے أمۍ کَتھٕ واریاہ کالہٕ کامہِ پٮ۪ٹھ یِتھ۔ وَلہٕ وۄنۍ یُس وۄنۍ دُنیاہَس آو، تٔمِس چھُ نیرُن۔ اَسہِ چھُنہ نیرُن، کہِ مےٚ چھُنہ نیرُن۔ کٔرِو ژھۄپہٕ، کٔرِو ژھۄپہٕ۔ وۄنۍ تھٲیِو أمِس بٲیِس، لۄکٹِس بٲیِس اَتھٕ پٮ۪ٹھٕ۔ او مول، کیٛاہ لگیو؟ ٹھیٖک ہو؟ چلو پتھر بیٚہہ تو، 1 مِنٹ ٲسٕم کَتھِ رژھا کَرٕنۍ ژےٚ سۭتۍ جلدی پَہم۔ تو دوٚپمَے ییٚتہِ مۄکلوو تھا لگیا۔ نو لگیا، یہِ چھا مۄکلان زانٛہہ؟ ژےٚ پَیی چھے، مےٚ ہا مۄکلے جوٲنی، وۄنۍ گوٚو یہِ مۄکلیو نہٕ۔ أمِس اوس ماجہِ دود، دوا اوسُم اَنُن أمِس، یہِ نِمہٕ ہن زیادٕ مو کوٚرنس؟ تو اَدٕ کیٛاہ، زیادَے چھُس دود، وۄنۍ نِمہٕ ہن ہسپتال۔ بہٕ ما یِمہٕ تیٚلہِ گرے؟ نا لگیو نہٕ، اگر ژٕ تہِ یِکھ گرِ تہٕ ییٚتہِ کیٛاہ کرو پتہٕ؟ یہِ کتہِ دِیہِ شامن مٲلِک پونٛسہٕ، دَپہِ یِم وَلہٕ لگیو، بہٕ دِمے پونٛسہٕ ہاو، مگر ٹِکی گٔژھۍ زِ۔ تُل لگیو، کینٛہہ نہ چھُ پرواے۔ کوٗت حظ چھُس لگان؟ تو یُتُے اوسُم لگیا چندس۔ رَٹھ لگے۔ وَلہٕ بہٕ دِمہٕ ضروٗری، ہاں؟ کوٗتاہ لگٮ۪س؟ تُل لگیو۔ اگر زیادٕ کوٚرنی، مےٚ کٔرۍ زِ آلو، تو کینٛہہ نہ چھُ، اگر مےٚ قرضہٕ تہِ پیٚیہِ کرُن پان بنٛد تھاوُن، تو نا لگے، نیر وار وار نیر زِ، ہاں؟ اَسا تُل لگے۔ واے خۄدایا، کم پریشٲنی چھِ أمِس غریٖبس آسان، ہاں؟ وٕچھ، دۄہس گوٚم قہر، تھوٚکُس قہر۔ لاسٹس آو مےٚ نیٚچوٗ، أمۍ کوٚر نالہٕ موٚت اکھ، مےٚ سۭتۍ سٲرٕے تھکان ژٔلِم، ہاں؟ واے خۄدایا، یاد چھِم پٮ۪وان تِم دۄہ، مول اوس آسان بِچور موٚزوٗرۍ، بہٕ اوسُس گژھان دِتھ فیٖس۔ یکدم اوس دِوان بِچور فیٖس، دَپان اوس، "وۄتھ نیر گژھ ژٕ پَر، مُلٲزِم بَنہِ، دٮ۪و بہٕ تہِ کَرٕ آرام۔" مگر کَتہِ ترٛوو موتَن؟ وۄنۍ چھُم یہِ بوے چھُ، موج چھِ، وۄنۍ چھِم یِم پالٕنۍ، گرٕ پیوٚم پٮ۪ٹھ، کَرٕ کیٛاہ میٛانہِ خۄدایا؟ اَپے موجی بَتہٕ دِ۔ تہٕ لَگیا بَلاے، ییٚتہِ نہ چھُے بَتَے آز۔ ژےٚ ووٚنُتھ نا راتھ تہِ ییٚتہِ چھُنہٕ بَتَے۔ ہَتہٕ لَگیا بَلاے، مول ہا اوسُے، سُہ اوسُے زینان بِچور، موٚزوٗرۍ اوس کَران، اَسہِ اوس کھیٛاوان، سُہ تہِ نا روٗدُے، سُہ گُزریو۔ بَیہِ کَر مَرِ؟ ہَتہٕ کیٛاہ گوٚو، یہِ کیٛاہ چھُکھ وَنان؟ ییٚلہِ ٹوٹھ موٗدیو، تَمہِ دۄہ ٲسۍ ہمساے اَنان بَتہٕ۔ اگر بَیہِ تہِ مَرِ، آز اَنن بیٚیہِ ہمساے بَتہٕ۔ یہِ کیٛاہ چھُکھ؟ نہ حظ، کینٛہہ دیٖتو راہہِ خۄدا۔ ہمشیرا، دٔلیٖل کیٛاہ؟ نہ حظ، خانٛدار اوسُم، سُہ گُزریو، وۄنۍ اوسُم نِکہٕ بوٚڑ نا، سُہ اوس پران، وۄنۍ ییٚلہِ مول گُزریوس، تٔمِس گوٚو ہٮ۪س، سُہ چھُ وۄنۍ ہسپتال بٮ۪مار۔ کالچن سُم چھُنہٕ بتہٕ تہِ کُنہِ، اَتہِ دیٖتو کینٛہہ راہہِ خۄدا۔ کینٛہہ چھُنہٕ پرواے، کینٛہہ چھُنہٕ پرواے، رٔٹِو۔ زیٖٹھ وُمبُر دِیِو۔ خۄدا کرِ سہل، خۄدا کرِ سہل۔ سون نوٚو ویٖڈیو، اَسہِ چھِ سٮ۪ٹھاہ اُمید کہِ یہِ آسِوٕ تۄہہِ واریاہ زیادٕ پسنٛد آمُت۔ اَمہِ سۭتۍ پَزِ اَسہِ یہِ نصیحت لَبٕنۍ کہِ اَسہِ پَزِ غریٖبَس مدد کَرُن۔ یُس زَن أمیٖر چھُ، سُہ چھُ بَتہٕ کھٮ۪وان شامَن، ییٖژاہَن تٔمِس ہُران چھِ، سُہ ہَن چھُ سُہ ترٛٲیِتھ ژھٕنان۔ اَسہِ پَزِ سُہ بیٚیِس دیُن، یُس غریٖب آسہِ، ییٚمِس نہٕ شامَن سُنٛد بَتہٕ چھُ آسان۔ یِتھ کٔنۍ زَن تۄہہِ اَتھ منٛز وٕچھوٕ، أمِس زَنان مۄہنِوِس اوس نہٕ شامَن سُنٛد بَتہٕ۔ أمِس پَزِ اَسہِ مدد کَرٕنۍ، اَسہِ پَزِ یِمَن دیُن، یُتھ یِم تہِ شامَن کھٮ۪ن اَصٕل پٲٹھۍ بَتہٕ۔ بیٚیہِ ییٚتہِ کٲنٛسہِ مِثال گرِ چھِ 100 رۄپیہِ گژھان خرٕچ، 100 نہٕ 90 کرو، 10 دِمو غریٖبس کُن، زیادٕ نہٕ کینٛہہ۔ اَمہِ سۭتۍ پکہِ غریٖب تہِ بِچور۔ اگر تۄہہِ پسنٛد آو، لایک کٔرِو، شیئر کٔرِو، کمنٹ کٔرِو تہٕ سبسکرائب کٔرِو ضروٗری یوٹیوب چینل کشمیری راؤنڈرز۔ سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور پریس کیجیے۔